یا رسول اللہ، یا رسول اللہ۔ معزز و مکرم حضرت علامہ مولانا منصور احمد صاحب قبلہ و دیگر ڈائس پر جلوہ فرما علماء، خطباء و ائمہ حضرات، منتظمین حضرات، بزرگو، نوجوان ساتھیو، ٹاٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدیو ٹاٹھیو ٹاٹھیو دیوانو، پننِس محبوب مدنی تاجدار، مکی سردار، جناب احمد مجتبیٰ محمد المصطفیٰ صلی اللہ علیہ وسلم سٕنٛدِ ولادت چہِ خوشی منٛز جمع گژھن والیو عاشقو، غوثنا غوث اعظم، پیر پیراں، سیدنا شیخ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ سٕنٛدیو مریدو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ۔ الحمدللہ۔ الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا ومرشدنا وطبيب قلوبنا ونور أبصارنا وشفيع صدورنا وشفيعنا يوم الجزاء ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الكريم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ محبت سان، شوق سان پننِس حبیبس درودن ہُنٛد ڈٲلۍ پیش کٔرِو محبت سان۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحبه سيدنا محمد وسلم۔ ایک جذبہ عقیدت سان نذرانہ عقیدت پیش۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحبه سيدنا محمد وبارك وسلم۔ صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا نور الله۔ آمنت بالله، صدق الله مولانا العلي العظيم، وبلغنا رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين۔ اللهم ارحمنا بالقرآن العظيم، واجعله لنا إماما ونورا وهدى، وذكرنا منه ما نسينا، وعلمنا منه ما جهلنا، وارزقنا تلاوته آناء الليل والنهار۔ يا عزيز يا غفار، يا كريم يا ستار۔ آمين۔ وصلى الله وسلم على سيدنا محمد وعلى آله۔ دین کی لال وندائی، لال یکنا، مدینے کی لال وندائی، لال یکنا۔ آقا، آز چھِ یِمو عاشقو ژےٚ دعوت کٔرمٕژ۔ أسۍ گُنہگار چھِ بلیدی تُہٕنٛز تعریٖف کرنہٕ خٲطرٕ۔ آز یِمو لولہٕ والیو، یِمو جوانو، یِمو بُزرگو یہِ محنت مشقت کٔر محض چانہِ محبت۔ اے ٹاٹھہِ نبی، یہِ آز یِہُنٛد سالس، کرتن یہِ مجلس منور، کرتن یہِ بستی منور۔ دمایت وچھت سونُے حال یکنا، دمایت وچھت سونُے۔ قدم در دید تھاوُن چشم وتر۔ حضرت سٲری کٔرِو پننٮ۪ن چشمن ہُنٛد گاش قربان۔ اس قدم در دید تھاوُن چشم وتر۔ مےٚ گوٚو سیٖنہٕ چھُم گِربان یکنا۔ آگا تولد تُہنٛدِ گٹہٕ سجے کائنات۔ کاشک نٲیِل جواب چھِ گژھان۔ تولد تُہنٛدِ گٹہٕ سجے کائنات۔ سبزِ پھٔٹمٕژ ناو لاگُن بال یکنا۔ سبزِ پھٔٹمٕژ ناو لاگُن بال۔ آقا بروٗدُس آش تسلا دِتھ امارس۔ آے بروٗدُس آش تسلا دِتھ امارس۔ یوٚتام مےٚ دۄکھٕ ووٚل لال۔ بیٚہنٕے، ییٚتہِ چھَس پَکان پَکان شیخ حسنینو مےٚ ناچیزَس ذِمہٕ دٲری تھٲومٕژ۔ اے مولانا، از چھِ أسۍ مجلس، از چھِ عربین دستخط گژھان۔ واریاہو سٲیلو یتھ مجلس ہر رنگُک امداد، قدمی، سخنی، درہمی کوٚرمُت۔ تِمو الگ الگ ذِمہٕ دٲری پننِس ہمسایہِ ٹاٹھہِ نبی، تِم کٕم چھِ، تۄہہِ چھُو حال معلوم۔ از ہیٚیِو تِمن سارنٕے بٮ۪مارن خبر۔ از ہیٚیِو تِمن سارنٕے مریضن خبر۔ یتھ مجلس منٛز یِم بٮ۪مار ٲسۍ، تہِ ہیٚیِو خبر۔ غریبن، بے کسن گوٚژھ حال واتُن۔ آگاہ مریضن، بے کسن گوٚژھ حال واتُن۔ کیازِ مےٚ ووتُے دامنس تل لال یکنا، مےٚ ووتُے دامنس تل۔ پتولا کن پیٚیم یاد چٲنۍ شفقت۔ آ، کوتاہ شہید یہِ پیغمبر۔ أسۍ کرو نا أمۍ سُنٛد چراغاں، أسۍ مناوو نا أمۍ سُنٛد دۄہ، أسۍ بَرو نا اَجہِ مجلِس لول۔ ییٚلہِ أمۍ ہمیشہِ اُمتس لول کوٚر، أسۍ بَرو نا اَجہِ مجلِس۔ پتولا کن پیٚیم یاد چٲنۍ شفقت۔ پتولا کن پیٚیم یاد شفقت۔ آگاہ یہِ سٲیِل خستہٕ دِل سنبھال یکنا۔ دَپان خستہٕ دِلو مےٚ وَن پتولا کن پیٚیم یاد چٲنۍ شفقت۔ یہِ سٲیِل خستہٕ دِل سنبھال۔ دَپس یِم حٲضِر خستہٕ دِل سنبھال یکنا۔ دَمایہِ تہٕ وٕچھ سونُے حال یکنا۔ مدیٖنہٕ کی لال ونہٕے لال۔ صلی اللہ وسلم علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ معزز بزرگ حضرات، ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدیو ٹاٹھیو ٹاٹھیو عاشقو، أسۍ سٲری چھِ از قابلِ مبارک۔ أسۍ چھِ از تتھ مجلس اندر، یتھ مجلس رحمت چھِ نٲزِل از طرفِ حضرت اللہ۔ أسۍ تھاوو یِہوٚے آش، انشاءاللہ۔ کٔرِو سٲری انشاءاللہ۔ از سپدِ سانٮ۪ن عرضین دستخط۔ سٲنۍ دِل گژھن منور۔ انشاءاللہ تِم گٔے مُشتاق۔ روح پٮ۪ٹھ ووت تۄہہِ کلامِ خدا تہٕ کلامِ نبی بوزان۔ یِم گٔے مُشتاق۔ لیکن یہِ کِتٲنی کلمات کرٕ بہٕ پیش۔ یِم محبین ٲسۍ أسۍ کبھی زار واریاہ کال ہٮ۪تھ، مےٚ باسان شاید فروریَس منٛز یِمو اَسہِ نِش یہِ تعلیٖم حٲصِل کوٚرمُت، أزیُک تام کَرِ انتظار۔ لہذا کرٕ بہٕ تہِ کوٗشِش کما حقہ، چونکہ یہِ وقت مدِ نظر تھٲوِتھ، تُہۍ سٲری چھِو تقریباً نزدیٖک علاقن ہٕنٛدی۔ اگر تُہۍ 7، 7:30 تہِ انشاءاللہ ییٚتہِ نیٖرِو تہٕ تُہۍ وٲتِو پنُن پنُن گرٕ 20، 25، 15 مِنٹن منٛز۔ لیکن اَسہِ چھُ تقریباً 1-1.5 گٲنٛٹُک سفر ییٚتہِ پٮ۪ٹھ اسلام آباد۔ بہرحال، سُہ مدِ نظر تھٲوِتھ، تُہُنٛد صُبحہٕ پٮ۪ٹھ ییٚتہِ تَس بِہِتھ، یہِ مدِ نظر تھٲوِتھ، یِمن جوانن ہٕنٛز یہِ محنت، ییٖژ مشقت، یہِ مدِ نظر تھٲوِتھ کرو أسۍ یِہوٚے کوٗشِش۔ انشاءاللہ تعالیٰ سٲنۍ دِل گژھن از انشاءاللہ شاد سپدٕنۍ از ذِکرِ رسول عربی۔ ذِکرِ نبی، کٔمۍ سٕنٛدِ ذِکرِ سۭتۍ؟ یہِ سٲری کَمہِ ذِکرِ سۭتۍ؟ نبی سٕنٛدِ یاد۔ شاباش۔ آ، نبی سٕنٛدِ یاد۔ چھُ سانٮ۪ن روحن ہُنٛد غذا۔ کیٛاہ وَنان؟ یادِ محمد چھُ سانٮ۪ن روحن۔ ماشاء اللہ۔ من احب شیئا اکثر ذکرہ۔ حضورو فرموو، یُس یتھ چیٖزس سۭتۍ محبت چھُ کران، سُہ چھُ تمہِ چیٖزُک زیادٕ یاد تہِ کران۔ سُہ چھُ تمہِ چیٖزُک زیادٕ۔ لہذا چھِ اَسہِ یہِ علامت، سانٮ۪ن دِلن منٛز چھُ محبت رسول۔ لہذا چھُ سانیو زٮ۪وو منٛز تہِ تی نیران یہِ أنٛدرٕ۔ شاباش۔ سانیو زٮ۪وو منٛز، سانیو ٲسو منٛز چھُ تی نیران یہِ سیٖنس تہٕ دِلس منٛز بٔرِتھ چھُ، یِمن منٛز چھُ یادِ نبی صلی اللہ علیہ وسلم۔ ذِکرِ نبی، یادِ نبی چھُ اَسہِ پٮ۪ٹھ اکھ اہم کٲم۔ چھو پتہ کیٛازِ؟ سانہِ مجلس چھُ میٖلاد النبی ناو۔ نبی سُنٛد ولادتٕچ خوشی۔ شاباش، نبی سٕنٛدِ۔ اللہ اللہ۔ ؤنِو، مناوو نا تٔمۍ سُنٛد میٖلاد أسۍ؟ ؤنِو، تٔمۍ سُنٛد یاد کرو نا أسۍ؟ ییٚمۍ أسۍ ہمیشہِ یاد کٔرۍ۔ ییٚمۍ أسۍ، ؤنِو، تٔمۍ سُنٛد ذِکِر کرو نا أسۍ؟ ییٚمۍ سٲنۍ ذِکِر ہمیشہِ۔ توجہ۔ سٲری پیغمبر آے دُنیاہَس۔ آے نا؟ آدم علیہ السلام آو، نوح علیہ السلام آو، ابراہیم پیغمبر آو، اولو العزم عیسیٰ روح اللہ آو، موسیٰ کلیم اللہ آو، تِم تِم شان وٲلۍ آے پیغمبر۔ پروردگارن کٔرۍ لگ بھگ سٲری یِم پننٮ۪ن پننٮ۪ن باین نِش پتہٕ سوائے آدم، سوائے حضرت، سٲری سوائے حضرت، نہ آدمس مول، نہ آدمس مول۔ بہترین جواب یِمن لوٗکن جو آج کل کے زمانے میں عیسائیت کا پرچار کرتے ہیں، کرسچنزم پھیلانے کی کوشش کرتے ہیں، اور ان کا یہ عقیدہ ہے کہ عیسیٰ ابن اللہ ہے، اللہ کا بیٹا ہے۔ ان کو جب کہا جاتا ہے کیوں، تو کہتے ہیں کہ عیسیٰ کا کوئی باپ نہیں ہے، ماں ہے، ان کا کوئی باپ نہیں ہے۔ تو پتہ چلا، نعوذ باللہ، ان کی ماں جب مریم ہے، تو جب ماں ہے تو ماں کو اپنے شوہر کے بغیر بیٹا کیسے پیدا ہو سکتا ہے؟ تو پتہ چلا، جب مریم کا کوئی دنیا میں شوہر نہیں ہے، تو نعوذ باللہ من ذالک، ان کا شوہر اللہ ہے، نعوذ باللہ۔ تو اس لیے عیسیٰ ابن اللہ ہے، اللہ کا بیٹا۔ تو ان نادانوں کو کہو، اے نادانو، تمہارا یہ ازم تمہیں مبارک۔ جب عیسیٰ ماں سے پیدا ہوا تو تم نے کہا کہ عیسیٰ کا باپ اللہ، اس لیے کہ مریم کا کوئی شوہر نہیں۔ شوہر کے بغیر کسی بھی خاتون سے بچہ پیدا نہیں ہو سکتا۔ ارے نادانو، ہمارے عیسیٰ کی تو ماں ہے۔ مجھے بتاؤ، آدم کی نہ ماں ہے، نہ باپ ہے۔ جس اللہ نے آدم کو ماں باپ کے بغیر پیدا کیا، تو کیا وہ اللہ عیسیٰ کو باپ کے بغیر پیدا نہیں کر سکتا؟ تو لہذا یہ عقیدہ ان کا سراسر غلط۔ عیسیٰ کا باپ نہیں تو اللہ باپ۔ نعوذ باللہ، کہو نعوذ باللہ۔ بہرحال، سٲری پیغمبر اللہ تعالیٰ دُنیا سے نا، نا سٲری، لیکن سارنٕے پیغمبرن ہُنٛد یُن الگ، سٲنِس محبوب سُنٛد دُنیا۔ ہُم کیٛاہ آیہِ دُنیا؟ سون محبوب کیٛاہ گوٚو؟ ییٚمِس محبوب سٕنٛدِ باپتھ تۄہہِ سٲری لول برنیٛاو چھُ نا أمِس دیُتمُت۔ وٕچھِو أمۍ سُنٛد شان، سیدہ آمنہ، أمۍ سٕنٛز والدہ محترمہ حضرت آمنہ رضی اللہ عنہا فرماوان، دَپان رۄبہٕ سُنٛد قسم، ییٚلہِ یہِ تھدِ پیوٚو، یہِ نوٗر بوٚرُکھ ییٚلہِ، سٲری پیٚیہِ پننٮ۪ن پننٮ۪ن ماجٮ۪ن تھدِ، لیکن سون محبوب ییٚلہِ تھدِ پیوٚو، حضرت آمنہ چھِ فرماوان، قسم چھُ رۄبِ کائناتُک، مےٚ کَرے کوٗشِش، مےٚ دوٚپ، ییٚلہِ یہِ شانہٕ بوٚر بچہِ، یُتھُے مےٚ أمِس کُن نظر پیٚیہِ، أمۍ کٔرۍ مُلکِ شامٕکۍ محلات تہِ منور پننہِ نوٗرٕ سۭتۍ۔ ییٚلہِ یہِ تھدِ پیوٚو، مےٚ کٔر کوٗشِش، مےٚ دوٚپ، بہٕ تُلن یہِ کھۄنہِ، بہٕ دِمس بوسہٕ، بہٕ رٔٹن پننِس وجوٗدس سۭتۍ، چشمن دِمس بوسہٕ، وجوٗدس دِمس بوسہٕ۔ لیکن قسم چھُ رۄبِ کائناتُک، یُتھُے مےٚ نظر پیٚیہِ، ییٚلہِ یہِ تھدِ ہیوٚر پیوٚو، مےٚ گٔے حیرانگی، مےٚ دوٚپ، اے رۄبا، یہِ چھا نادان بچہِ، کِنہٕ یہِ چھُ بالغ انسان، یِتھ پٲٹھۍ اکھ بوٚڑ انسان پنٕنۍ یِم زانوے مبارک زمیٖنس دباوان، یِم دۄیہِ دستہِ مبارک زمیٖنس دباوان، یِتھے پٲٹھۍ حضور علیہ السلام یہِ سجدٕچ حالت بناوان، آسمانس کُن نگاہ، رب اغفر لی امتی۔ اے خدایا، میٲنِس اُمتس مغفرت۔ کَمہِ وِزِ؟ یہِ ٲس ویلی۔ کَرا؟ سمجھِو، انشاءاللہ میٖلاد شرف ترِ پالے کٔرِتھ۔ دٔپِو پننہِ میٖلاد۔ آ۔ حضوٗرن کَمہِ وِزِ کٔرۍ أسۍ یاد؟ یہِ اوس کَمہِ وِزِ؟ زینہٕ وِزِ کیٛاہ گوٚو وۄنۍ؟ ماجہِ زینہٕ وِزِ کیٛاہ گوٚو وۄنۍ؟ أکِس یہِ لفظ لگہِ تۄہہِ بہتر پسنٛد۔ دٔپِو، نبیَن کٔرۍ أسۍ پننہِ میٖلاد وِزِ یاد۔ میٖلاد کیٛاہ گوٚو؟ زیُن۔ میٖلاد مینز، میٖلاد مفہوٗم چھُ نیران زیُن۔ مولوٗد ؤنِو، میٖلاد ؤنِو، میٖلاد ؤنِو۔ اَمیُک معنی کیٛاہ چھُ نیران؟ زیُن۔ ژھٮ۪نہٕ پیوٚن۔ نبی پاک صلی اللہ علیہ وسلم ییٚلہِ پننہِ ماجہِ منٛز ژھٮ۪نہٕ پیوٚو، أمۍ کٕم کٔرۍ یاد؟ کٕم کٔرۍ یاد؟ یۄس سٲری کٕم کٔرۍ؟ أمِس نا یاد؟ اللہ، اللہ، کَمہِ وِزِ کٔرۍ یاد؟ دٔپِو میٖلاد وِزِ۔ پننہِ میٖلاد وِزِ کٕم کٔرۍ یاد؟ یۄس سٲری ؤنِو کٕم کٔرۍ یاد؟ سٲری یاد؟ سٲری یاد؟ غلط۔ کٕم کٔرۍ یاد؟ غلط۔ کٕم کٔرۍ یاد؟ ہے، بوٗزوا کٕم کٔرۍ یاد؟ بوٗزوا؟ یہِ اوس گری۔ بوزُن چھا سیوٚد؟ بوٗزوا کٕم کٔرۍ یاد؟ سبحان اللہ۔ یہِ کٔرِ سبحان اللہ۔ نبی سٕنٛدۍ لول لگے سبحان اللہ۔ آہا، حضوٗرن چھا پتہ کٕم کٔرۍ یاد؟ نبی پاکن یِم پننہِ میٖلاد وِزِ یاد کٔرۍ، توجہ، اہم کتھ چھِ۔ حضوٗرن یِم پننہِ میٖلاد وِزِ یاد کٔرۍ، اللہ اللہ، یِم تٔمۍ پننہِ میٖلاد وِزِ یاد کٔرۍ، تِمے کَرن آز تٔمۍ سُنٛد میٖلاد یاد۔ تَتھ چھا سمجھ یِوان؟ اَز مےٚ میٖلاد وَنان، یَپٲرۍ تہِ کیٛاہ گوٚو، ہُپٲرۍ تہِ کیٛاہ گوٚو، ہے دوٚپُن، ہے، ژےٚ نبی صلی اللہ علیہ وسلم سوز زُو لٔگۍ مےٚ فدا، ژےٚ کٔرِتھ أسۍ پننہِ میٖلاد وِزِ یاد۔ توجہ، ژےٚ کٔرِتھ أسۍ۔ کٕم کٔرِتھ یاد؟ کٕم؟ وۄنۍ ما ہُم؟ آ، دٔپِو، تٔمۍ کٔرۍ تِم یاد، یِم زٕ تٔمۍ تَمہِ ساتہٕ یاد کٔرمٕتۍ چھِنہ۔ کَمہِ ساتہٕ؟ پننہِ میٖلاد وِزِ، یہ میرا دعویٰ ہے۔ یِم حضوٗرن پننہِ میٖلاد وِزِ یاد کٔرۍ، کائناتس منٛز کرن نبی سُنٛد میٖلاد تِمے ہوت یاد۔ یہ میری گارنٹی لے لو۔ تۄہہِ کیٛاہ چھُو دِل گژھان حضوٗر میٖلاد مناوُن؟ ارے نادان، وہ نبی کا میلاد کیا منائے جب نبی نے اس کو اپنے میلاد کے وقت یاد ہی نہیں کیا۔ نبی نے جن لوگوں کو اپنے میلاد کے وقت یاد کیا تو ہم نے اعلان کر دیا، اَسہِ کہِ اے تاج نبی صلی اللہ علیہ وسلم، سون زُو لٔگۍ مےٚ فدا، ژےٚ کٔرِتھ أسۍ میٖلاد وِزِ یاد، چون میٖلاد کرو دُنیاہس منٛز أسۍ یاد۔ نبی پاک صلی اللہ علیہ وسلم دیوانو، آ، نبی سُنٛد زیُن تہِ عجوٗب۔ کعبس پٮ۪ٹھ دعویٰ کرن والیو، قسم ربِ کائنات، حضرت عبدالمطلب فرماوان، بہٕ چھُس اَمہِ وِزِ خانہ کعبس طواف کران۔ ییٚمہِ وِزِ نبی پاک صلی اللہ علیہ وسلم پننہِ والدس تھَن پیوٚو، ییٚمہِ وِزِ نبی پاکن میٖلاد سپدیو، ییٚلہِ نبی رحمت دُنیاہس تشریف اوٚن، اَمہِ وِزِ چھُس بہٕ خانہ کعبس کیٛاہ کران؟ یہِ کُس فرماوان؟ عبدال کیٛاہ کران چھُس؟ آہا، یِم زٕ ؤنِو، انشاءاللہ تِمن بُلایہِ خۄدا سارنٕے۔ کیٛاہ؟ کَمہِ وِزِ؟ قسم ربِ کائنات سُنٛد صبح ٹایم، بہٕ گوس حیران، مےٚ پیٚیہِ نظر واللہ، اما خانہ کعبٕکۍ دیوار چھُس بہٕ سیٚدِ سیوٚدُے وٕچھان میٲنِس گرس کُن جُکان۔ سجدٕ کران میٲنِس مکانس کُن، مےٚ گٔے حیرانگی۔ مےٚ دوٚپ، اے رۄبا، اَزیُک تام اوس مےٚ عمر یَتھ خانہ کعبس کُن طواف کران، ییٖتیٛاہ چکر ووت مےٚ کران، عمر گٔے مےٚ ییٚتٮ۪ن، لیکن یہِ ساتہٕ آوُس نہٕ مےٚ زانٛہہ۔ از کیٛاہ دٔلیٖلا؟ از کیٛاہ یہِ کعبہٕ میٲنِس مکانس کُن جُکان؟ خبر خٲرٕے چھا؟ مےٚ گٔے حیرانگی۔ بہٕ لَڑیوس دَوان دَوان گرٕ۔ مےٚ دوٚپ، بہٕ وٕچھ حضرت آمینہ چھا ٹھیٖک؟ مےٚ دوٚپ، بہٕ وٕچھ سیدہ آمینہ چھا ٹھیٖک؟ چونکہ آمینہ سُنٛد خاندار، نبی سُنٛد بابہٕ صٲب عبداللہ، یِمو اوس برونٛٹھٕے انتقال۔ فرماوان، مےٚ گٔے حیرانگی، مےٚ دوٚپ، بہٕ یِمہٕ نظر خٲرٕے چھا؟ بہٕ ییٚلہِ دَوان دَوان آس، مکان کِس دروازس پٮ۪ٹھ ووتُس، پننِس دولت خان کِس مکانس پٮ۪ٹھ ییٚلہِ کھڑا گوس، اما مےٚ ٲس نظر کُن، اَتہِ گٔے یکدم نوٗرٲنی شکل جوڑا، تلوار ہٮ۪تھ کھڑا، اے عبدالمطلب، أین تدخل، کوٚت گژھکھ نظر؟ مےٚ حض یہِ وَنان، بہٕ گژھٕ نظر دِنہِ۔ سٲنۍ کوٗر چھا، آمینہ چھا ٹھیٖکٕے؟ دوٚپُکھ، عبداللہ، عبدالمطلب، تِم چھِ بِلکُل ٹھیٖک، تُہۍ روٗزِو نیٚبرٕ کَنہِ، تُہۍ مہ بٔرِو پرواے، اَتہِ چھُ آمُت عالمیٖنَن ہُنٛد سردار۔ نعرہ تکبیر! نعرہ تکبیر! نعرہ رسالت! نعرہ زیارت کران، اَتہِ چھِ زٔمیٖنٕکۍ ملک زیارت کران، اَتہِ چھِ جنتٕکۍ ملک زیارت کران، اَتہِ چھِ شرق و غرب، شمال و جنوبٕکۍ ملائک زیارت کران۔ یِم مۄکلٲیِن زیارت کٔرِتھ، اَدٕ ییٖوٕ تۄہہِ اَندر اَژنُک اِجازت۔ دَپان یِہوٚے چھُ ٹایم۔ اَمے وِزِ وُچھ مےٚ خانہ کعبٕکۍ دیوار کُکُن چھُ گژھان۔ اے نادان، کس کعبے پہ تمہیں ناز ہے؟ اس کعبے پہ ہماری جان فدا۔ طیبہ نہ سہی افضل، کعبہ ہی بڑا زاہد۔ طیبہ نہ سہی افضل، کعبہ ہی بڑا زاہد۔ ارے ہم عشق کے بندے ہیں، کیوں بات بڑھاتے ہیں؟ ہم عشق کے بندے ہیں، کیوں بات بڑھاتے ہیں؟ تمہیں کعبہ چاہیے تو کعبے کو لے لو، ہمیں کعبے کا کعبہ چاہیے، اسی کے پیچھے جائیں گے۔ ارے نادانو، کس کعبے کے پیچھے پڑے ہو؟ کعبہ کو ہماری جان فدا۔ لیکن یہ بھی سنو، جب میرے نبی اپنی والدہ سے پیدا ہوئے، جس کعبہ کی طرف پوری دنیا جھک جاتی ہے، وہ کعبہ میرے نبی کی طرف جھکا ہے۔ اعلیٰ حضرت فاضل بریلوی رحمۃ اللہ علیہ گوٚو کھڑا۔ دوٚپُن، جس کے سجدے کو محراب کعبہ جھکی۔ أتھۍ دوٚپ، أسۍ گوٚو مُشرِک۔ أتھۍ عشقس دوٚپ، أسۍ گوٚو شرک۔ کیٛاہ دوٚپُن؟ جس کے سجدے کو محراب کعبہ جھکی، ان بھونہوں کی لطافت پہ لاکھوں سلام۔ آز چھُ سلامہِ ہُنٛد دۄہ نبیَس پتہٕ۔ پٔرِو۔ ان بھونہوں کی لطافت پہ لاکھوں سلام، مصطفیٰ جانِ رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ جس سہانی گھڑی چمکا طیبہ کا چاند۔ آ، تتھ وقتس چھُ سون حضور فدا۔ جس سہانی گھڑی چمکا طیبہ کا چاند، اس دل افروز ساعت پہ لاکھوں سلام، اس دل افروز ساعت پہ لاکھوں سلام، مصطفیٰ جانِ رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ بسم اللہ۔ عالمین اندر واریاہ۔ اے یہِ میٖلادٕچ خوشی کیٛاہ؟ بہٕ چھُس دَپان میٖلادٕچ خوشی منٲو خۄدایَن۔ ییٚلہِ نبی پاک پننہِ وٲلدس تھل پیوٚو، حضرت آمینہ فرماوان، قسم چھُ ربِ کائنات سُنٛد، السیرۃ الحلبیہ اندر پٔرِو، قسم ربِ کائنات سُنٛد، فرماوان سیدہ آمینہ، رب سُنٛد چھُم قسم، ییٚلہِ یہِ تھل پیوٚو، مےٚ پیٚیہِ نظر آسمانن کُن، آسمانٕکۍ تارک وٕچھۍ مےٚ زن سٲری میٲنِس مکانس پٮ۪ٹھ کنہِ جمع۔ چراغاں خدا کر، أسۍ کران شمعن ہُنٛد چراغ۔ کٕمن؟ أسۍ کران شمعن ہُنٛد چراغ۔ خداے کران تارکن ہُنٛد چراغ۔ قسم ربِ کائنات سُنٛد، تارک یِوان سٲری یور۔ آمینہ فرماوان، مےٚ گوٚو خوف، یِم تارک ما پیٚن سٲری میٲنِس مکانس پٮ۪ٹھ کنہِ۔ او میٖلاد مناون والیو، وٕچھِو ربِ کائناتن کُس شان گٔے عطا۔ اللہ تعالیٰ ہن کوٚر اعلان، دوٚپُن، او میانیو ملائکو، ییٚلہِ سا مکین گلین گٔژھِو، مکین کوچن منٛز گٔژھِو، اتہِ کٔرِو اعلان، یِمن مکین والٮ۪ن دِیِو بشارت۔ ییٚلہِ گٔے مکیو والیو، رب چھُ دِوان بشارت، یوٗت روٗزیو نہٕ غمگیٖن کینٛہہ۔ آیو ملائک دپان، آیو ربِ کائنات اتھ سلسلس منٛز دپان، اے میانیو ملائکو، یِم رب العالمین سٕنٛدۍ یِم نیک بندی، یِم عربٕچ یِم خاتوٗن، یِمن چھِ شِکمس منٛز عطا کٔرمٕتۍ اللہ تعالیٰ ہن اولاد۔ لیکن فکر چھےٚ، غم چھُ، 9 رٮ۪تن یہِ بچہِ شِکمس منٛز تھاونہٕ پتہٕ، اگر یہِ بچہِ، اگر یہِ بچہِ، دوٚپنس، ہے میانیو ملائکو، یوٗت ووت نا میون نبی پننہِ وٲلدس نِش، یوٗت گوٚو نا تٔمۍ پرتو پننہِ وٲلدہ محترمہ دِژ بددعا کرنہٕ۔ لہذا دِیِو بشارت مکین سارنٕے خاتوٗنن، دٔپِو، ہے مکیو خاتوٗنو، یوٗت ؤریس نہٕ کٲنٛسے کوٗر نبی سٕنٛدِ وسیلہٕ زینہِ یوٗت سارنٕے نیٚچوِیو۔ کُس رحمت تٔری سُنٛد عطا دُنیا منٛز۔ کیٛازِ اگر کٲنٛسہِ ماجہِ کوٗر زیٚیہِ، خبر مول ما یِیہِ ظٲلِم، یہِ ما ژھٕنہِ زِندَے دفن کٔرِتھ، وۄنۍ نا زِندَے کورٮ۪ن دفن۔ مول ما یِیہِ، یہِ ما کَرِ زِندَے کورٮ۪ن دفن، اَتی ما گژھِ قیامتی دۄہ یہِ کھڑا۔ دَپٮ۪س ما ٹالہِ نبی صلی اللہ علیہ وسلم، نہ حض بہٕ تہِ اوسُس اکھ چٲنۍ اُمتی، میانہِ خٲطرٕ ٲس نا چٲنۍ یہِ رحمت کینٛہہ۔ یا رحمت للعالمین، یا جماعتس دیٖدار۔ نبی پاک صلی اللہ علیہ وسلم، سیدہ آمنہ کیٛاہ فرماو؟ میٲنۍ محبوبن کمہِ وِزِ ترٛوو سجدٕ؟ پننہِ یاد کٔر۔ برابر یاد کٔر۔ یہِ وۄنۍ نبی پاکن یاد کٔر پننہِ میٖلاد وِزِ۔ اَسہِ گژھِ نا بار بار یاد کٔر۔ أسۍ کمہِ وِزِ چھِ نبیَن یاد کٔرِتھ؟ یہِ گژھِ نا بار بار یاد۔ أتھۍ پیوٚو ناو میٖلاد النبی۔ یُس یہِ بار بار اَسہِ یاد پٮ۪وان، گرِ بیٚہوان تہٕ یاد پٮ۪وان، مجلسہِ منٛز سَز کران تہٕ یاد پٮ۪وان، مسجدن منٛز گژھان تہٕ یاد پٮ۪وان۔ دَپان، یہِ کوتاہ شانہٕ وول، ییٚمۍ أسۍ پننہِ میٖلاد وِزِ یاد کٔرۍ، یہِ میٖلاد یاد پیوٚن گوٚو عیٖدِ میٖلاد النبی۔ شانہٕ وٲلۍ اُمتیو، دِیِو نظر، ییٚلہِ تۄہہِ نبیَس سجدٕ ترٛوو، اوٚتانٮ۪تھ کیٛاہ کٲم اوس؟ قانوٗنِ الٰہی اوس اوٚتامَتھ یہِ، ییٚتٮ۪ن وقتُک پیغمبر اوٚتامَتھ نِشانہٕ دِوان اوس، أتی ٲس پٮ۪وان اُمتیَن نٮ۪ماز۔ اَمہِ نِشانہٕ نٮ۪بر ہیٚکہِ ہے نہٕ کانٛہہ نٮ۪ماز پٔرِتھ وۄنۍ۔ ییٚتھی نِشان اوس عیٖسیٰ دی ہے، عیٖسیٰ پَرِ ہے تٔتھی نٮ۪ماز۔ ییٚتھی نٮ۪ماز موٗسیٰ دی ہے، موٗسوی دیٖن مانن والٮ۪ن ٲس پٮ۪وان أتھی نٮ۪ماز۔ ییٚمہِ نِشانہٕ ییٚمہِ طرفہٕ ہیٚکہِ ہے نہٕ یہِ نٮ۪ماز پٔرِتھ، اَتھ چھَنہٕ کَتھَے دوٗرِ کیٛاہ ہیٚکہِ ہے نٮ۪ماز پٔرِتھ۔ یِمن اوس یہِ آرڈر، ییٚتھی ییٚتھی پیغمبر نِشان دی ہے، اَمہِ نِشان نٮ۪بر اوس نہٕ ہٮ۪کان کانٛہہ نٮ۪ماز پٔرِتھ۔ لیکن یاد تھٲیِو، ییٚلہِ سٲنۍ محبوبن تھَرِ پٮ۪ٹھ یہِ سجدٕ ترٛوو، پروردگارِ عالمین ووٚن، اے میانہِ ٹاٹھہِ نبی، قسم چھُ ربی کا، قسم چھُم پننہِ ذاتُک، اے میانہِ نبی، أزیُک تام اوس یہِ میون قانوٗن، ییٚتھی ییٚتھی میون پیغمبر نِشانہٕ لگایے، تٔتی تٔتی ٲس پٮ۪وان نٮ۪ماز تَتٮ۪ن تَتٮ۪ن اُمتیَن پَرٕنۍ۔ لیکن اے میانہِ ٹاٹھہِ نبی، ژےٚ ژھٲنٛڈٕتھ نہٕ سجدٕچ جاے۔ ژےٚ ژھٲنٛڈٕتھ نہٕ سجدٕ کرنہٕ خٲطرٕ جاے۔ توجہ۔ اے میانہِ نبی، آدم علیہ السلام ووت میدانِ عرفاتس منٛز، اتھ دِژٕن شان، یہِ بنووُن شانہٕ وول میدانِ عرفات۔ حضرت ہاجرہ علیہ السلامن تُلۍ پننہِ پایہِ مبارک صفا پٮ۪ٹھ مروہ، مروہ پٮ۪ٹھ صفا، یہِ بنووُن شانہٕ وول صفا مروہ۔ لیکن یِتھُے حال، اے میانہِ نبی، حضرت ابراہیمن تھٲے پنٕنۍ قلمِ نازنیٖن کتھ پٮ۪ٹھ؟ کنہِ پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ توجہ، کتھ پٮ۪ٹھ؟ سبحان اللہ۔ توجہ سٲری۔ کتھ پٮ۪ٹھ؟ آ، یہِ کنہِ کیٛاہ شانہٕ وٲلۍ۔ اَسہِ دوٚپ، کنٮ۪ن کیٛازِ چھُو دَپان یہِ پوٚز؟ اچھا، یہِ کیٛاہ کنہِ؟ یہِ حظ ٲس رٔچھۍ نیران، پَتہٕ دَپان چھِ، ہے، وۄنۍ وٕچھو تَتہِ کیٛاہ چھُ۔ خبر یہِ چھا وَنان؟ سٲنۍ کِنۍ چھِ وَنان، جِگر پَتہٕ گَر تَمہِ دۄہ کیٛاہ؟ ہاں؟ سٲنۍ کِنۍ ہا؟ دَپان، ہے، وۄنۍ وٕچھو تَتہِ کیٛاہ چھُ۔ آے کانٛہہ۔